اللهم صل على محمد وآل محمد۔ الہی خداوندا، پروردگار، یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ مجلس کرُن مجلس نورانی۔ آمین۔ پروردگار، یہِ مجلس کرُن مجلس حسینی۔ آمین۔ پروردگار، یِم یور مرثی بوزنہِ آمٕتۍ، پروردگار، یِہِنٛدۍ کر نام بنام حاجت روا۔ آمین۔ پروردگار، شفیع مشکل کشا امیر المومنین علیہ الصلوۃ والسلام۔ پروردگار، حاضرینن ہٕنٛدۍ مشکلن کر آسان۔ آمین۔ مصیبتن کر آسان۔ آمین۔ غمن کر آسان۔ آمین۔ پروردگار، یہِ پوٗرٕ دُنیا، پوٗرٕ عالم چھُ وٕنکیٚنس وائرسس منٛز مبتلا، پریشٲنی منٛز مبتلا۔ پروردگار، أسۍ چھِ یِہوٚے مشکل کشا امیر المومنین علیہ الصلوۃ والسلام۔ پروردگار، یتھ سٲنِس مشکلس کر آسان۔ آمین۔ پروردگار، شفیع کربلہُک بیمار، اگر یتھ مجلس منٛز کانٛہہ بیمار، یتھ محلس منٛز کانٛہہ بیمار، مد نظر بیمار، بیمار دارو چھُ التماس دعا کوٚرمُت۔ بپایہِ علی ابن الحسین سارنٕے بیمارن بخش شفا۔ آمین۔ ییٚمے شفا خانُک کٔرزٮ۪کھ شفا۔ آمین۔ ییٚمے دوا خانُک کٔرزٮ۪کھ دوا۔ آمین۔ پروردگار، شفیع امام حسینٕنۍ ٹٲٹھ کوٗر بیمار فاطمہ، مد نظر بیمار، مخصوص کینٛژھو بیمار دارو التماس دعا کوٚرمُت۔ یتھ مجلس منٛز کانٛہہ بیمار، بیمار دار آسہِ، بپایہِ سید الساجدین امام زین العابدین علیہ الصلوۃ والسلام، پروردگار، تمام بیمارن بخش شفا۔ آمین۔ پروردگار، شفیع پوتر مول امام حسین علیہ الصلوۃ والسلام، پروردگار، پرٛٮ۪تھ پوتر ماجہِ، پوتر مٲلِس تھاو پوتر سایہِ بہار۔ آمین۔ بے اولادو چھُ التماس دعا کوٚرمُت۔ پروردگار، شفیع پوتر موج حضرت زہرا سلام علیہا۔ پروردگار، یِمن نہٕ اولاد، تِمن کر اولاد صالحہ عطا۔ آمین۔ پروردگار، شفیع نوجوان علی اکبر، پروردگار، یِم حٲضِر نوجوان رچھُکھ مےٚ سان از زربلا۔ آمین۔ سانہِ قومٕکۍ نوجوان رچھُکھ از زربلا۔ آمین۔ پروردگار، شفیع باب العلم امیر المومنین علیہ الصلوۃ والسلام، کینٛژھو طٲلب علمو التماس دعا کوٚرمُت۔ یتھ مجلس منٛز کانٛہہ طٲلب علم ییٚمِس ایگزام چھُ دیُتمُت چھُ یا دِنہٕ وول آسہِ، پروردگار، یِم تمام طٲلب علم کوٚرُکھ پننِس مقصدس منٛز کامیاب۔ آمین۔ علمُک بہار کوٚرُکھ عطا۔ آمین۔ علمُک نیسان کوٚرُکھ عطا۔ آمین۔ پروردگار، یِم بے روزگار چھِ، تِمن کر روزگار عطا۔ آمین۔ صاحب کارن کر کارس برکت۔ آمین۔ صاحب تجارتن کر تجارتس برکت۔ آمین۔ پروردگار، شفیع باب المراد، باب الحوائج ستیم امام موسیٰ ابن جعفر، بیٚیہِ چھِ شفیع باب الحوائج جناب زینب سلام علیہا۔ پروردگار، ییٚمۍ ییٚمۍ نیک نیاز التماس دعا چھُ کوٚرمُت، یس یس طاقۂ دعائے مخصوص، پروردگار، تِہِنٛدۍ کٔرزٮ۪کھ نام بنام حاجت روا۔ آمین۔ پس خان پیش خانن کٔرزِ دینی و دنیاوی حاجات روا۔ آمین۔ الہی خداوندا، الہی خداوندا، دین حقس دِ رواج۔ آمین۔ دین محمد تھاو برقرار۔ آمین۔ دشمنان دین کرُکھ نیست نابود۔ یا اللہ۔ دشمنان اسلام کرُکھ نیست نابود۔ یا اللہ۔ پروردگار، ییٚمہِ دارِ حسینٕکۍ دشمن کرُکھ نیست نابود۔ یا اللہ۔ پروردگار، یتھ یتھ جایہِ مسلمانن ظلم چھُ چلان، پروردگار، تمام ظلم ظالم کر فنا۔ یا اللہ۔ پروردگار، ایرانس کر فتح و نصرت عطا۔ آمین۔ کامیابی کرُکھ عطا۔ آمین۔ رہبر معظم سید علی خامنہ ای سیستانی، باقی مرجع کرام، عالم دین مبین، پروردگار، تِم سٲری تھاوُکھ با صحت و سلامت۔ آمین۔ تِہُنٛد سایہِ تھاو اَسہِ باقی۔ آمین۔ بر محمد و آل محمد اکھ مرتبہ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ محبوب۔